گوٹا، رُستُم گوٹا، ہاے ہاے رُستُم گوٹا۔ گوٹا گوٹا رُستُم گوٹا، ہاے ہاے رُستُم گوٹا۔ گوٹا گوٹا کلس پے ژھوٹا، ہاے ہاے رُستُم گوٹا۔ گوٹا گوٹا رُستُم گوٹا، ہاے ہاے رُستُم گوٹا۔ گوٹا گوٹا رُستُم گوٹا، ہاے ہاے رُستُم گوٹا۔ ٹھۄبہٕ بیٚیہِ ٹِکہٕ چھُس جٲنی یار۔ ٹھۄبہٕ بیٚیہِ ٹِکہٕ چھُس جٲنی یار۔ کروٕنۍ ترٛٮ۪نوَے کم کم کار۔ کروٕنۍ ترٛٮ۪نوَے کم کم کار۔ ٹھۄبہٕ بیٚیہِ ٹِکہٕ چھُس جٲنی یار، کروٕنۍ ترٛٮ۪نوَے کم کم کار۔ ٹھۄبہٕ بیٚیہِ ٹِکہٕ چھُس جٲنی یار، کروٕنۍ ترٛٮ۪نوَے کم کم کار۔ ببہٕ ٹاٹنہِ پٮ۪نشن منٛز خرچاوان، ببہٕ ٹاٹنہِ پٮ۪نشن منٛز خرچاوان۔ نوٹھا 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 نوٹھا۔ نوٹھا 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 نوٹھا۔ گوٹا گوٹا رُستُم گوٹا، ہاے ہاے رُستُم گوٹا۔ گوٹا گوٹا رُستُم گوٹا، ہاے ہاے رُستُم گوٹا۔ گوٹا گوٹا کلس پے ژھوٹا، ہاے ہاے رُستُم گوٹا۔ گوٹا گوٹا رُستُم گوٹا، ہاے ہاے رُستُم گوٹا۔ ہے ٹھوبا، گوٚوا انتظام سورُے؟ ہے اہن، مےٚ باسان سورُے گوٚو۔ کُرسی تہِ آیہِ، آتش بٲزی تہِ آیہِ، نوٹہٕ مال تہِ۔ دوٚپمَے، یِم آسَن مےٚ پکان۔ اہن، اَدٕ کیٛاہ؟ کر وا تیٚلہِ تھوڑا سا۔ ہے۔ ہے، چھُکھا وٕچھان ٹِکا؟ أتھۍ کیٛاہ سا ووٚنُکھ قٕسمت ہا آسُن۔ ہے، دوٚپمَے ہا ٹھوبا، یہِ ہا گٔے نٔنۍ یٲری۔ سون یار رُستُم گوٹہٕ بنیو ایٚکٹر۔ ہتا اَسہِ تہِ کھوٚتُس یزتھا ہیوٗ۔ وٕچھ کتھ ژھانیوکھ۔ تَلہ مےٚ کُن وٕچھ۔ مےٚ کیُتھ سٹایلا۔ ہے، دوٚپمَے ہا، زَنا چھُکھ ژٕے ہیٖرو۔ ہتا کیٛاہ پتہ، اَسہِ ما میلہِ چانسا وانسا۔ اچھا۔ بب ٹوٹھ آو۔ ہے، شاباش، بوے روٗزِو۔ دادا آیہِ نا؟ ہتا ہے، گرِ کرِ نا انتظام۔ اچھا، اچھا، ٹھیٖک چھُ۔ رُستُم گوٹا ہیٖرو آو۔ ہے، سون ایٚکٹر آو۔ ہے، بچٲیِو، بچٲیِو، سون ہیٖرو آو۔ ہتا ہے، ہے، آتش بٲزیا واتش بٲزیا چھوا أنمٕژ کِنہٕ کِہیٖنۍ نہٕ؟ آ، سورُے انتظام حظ چھُ۔ آ، صبر حظ۔ پھٹھا۔ مےٚ چھُنہٕ یہِ شور خۄش کران، پلیز۔ ہے، چھُکھا وٕچھان، ہے، بینڈ کیٛاہ واینووُے؟ ہے، شوٗب آیی شوٗب۔ ہے، میٛٲنۍ کِنۍ کیٛاہ اوس شِکس آسان؟ نوٹہٕ مال ترٛٲومَس نا۔ اَسہِ نہ پَزِ نہٕ وٕنکیٚس پانہٕ ؤنۍ دھوکہٕ دھوکہٕ کَرٕنۍ۔ تَتھ منٛز ہا چھُ دۄنوٕنی فٲیدٕ۔ کِتھا کٔنۍ؟ تہِ وَنَے پَتہٕ، فِلحال کَر دَم۔ دوٚپمَے ہا، وٕچھان چھُکھا، رُستُمَن حظ چھِ سٲرٕے کھَے ترٛٲومٕژ حظ۔ أسۍ چھِنا وَنان، جب حسن آتا ہے تو جشن بھی ہوتا ہے۔ ہاں؟ ہتا ہے، ہتا کَتھ چھُ چُر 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 لوگمُت؟ اوہ نا خۄش، ہاں؟ اے گوٚبرا، اے میانہِ پُترا، اے پکو، پکو گرا گژھو۔ اوکے۔ وۄتھ۔ Excuse me, please. A گۄڈٕنِچ کمٲے میٲنِس پوٚترٕ سٕنٛز۔ ہتا پکو۔ اوکے، اوکے۔ ہتا ہے، تھاو سا، تھاو پتھر، وَلہٕ گوٚبرا، وَلہٕ پتھرا، بیٚہہ پتھر۔ ہے، بِہِو، بِہِو۔ ہے، دوٚپمَے، ہے، رُستُما، ہے، پوٚترٕ میٛانہِ، ہے، شوٗشا، اَتھ چھا کارَس پھیرَے کِنہٕ؟ ہتا وۄنۍ دوٚپمَے، ہے، زو پَنُن پنٛنہِ پُترا۔ وَلہٕ، میوٗٹھا کَرٕ، تَلہٕ، تَلہٕ، تَلہٕ۔ پلیز، دوٗر دوٗر پَہن روٗزِو۔ تُہۍ چھِو پٮ۪ٹھ پٮ۪ٹھ کھسان۔ مےٚ چھُو تُہۍ پَتہٕ ڈِسٹرب کران، you know. Oh my God, پھیران چھُم بہٕ کیٛازِ آسٕے یور۔ You know, you know, فِلمہِ منٛز کُس کَرِ میون مٲلِس تہٕ ماجہِ ہُنٛد رول؟ شاہ رُخ خان، پریتی زِنٹا۔ Oh my God, my God. کاش، کاش تِم آسَن میٲنۍ مٲلۍ تہٕ بیٚیہِ آسَن میٲنۍ مٲج فِلم سٹایلَس منٛز۔ ہتا ہے، گژھ منٛگتہٕ رٔٹنہٕ یہِ۔ مےٚ کَمو ٹھوٗل چھُکھ ترٛاوان ییٚتہِ؟ دوٚپمَے کر ژھۄپہٕ۔ ژےٚ کُس گُر اوے یہِ بوزنہٕ؟ اورٕ آو تھٔکِتھ ژھیٚنِتھ، دِتَس وۄنۍ آرام کرنہٕ بِچٲرِس۔ دوٚپمَے پُترا، یہِ شوٗٹِنٛگ کیٛاہ آسان؟ Oh my God, دِ سا أمِس وِلیج، you know village? گام۔ موجی، شوٗٹِنٛگ نہٕ، شوٗٹِنٛگ، شوٗٹِنٛگ۔ You know, یہِ چھُ آسان اکھ کیمرا اکھ۔ یِہوٚے چھُ ریٖل تُلان۔ پَتہٕ چھُ اکھ نفر اکھ یِوان، سُہ چھُ أمِس ہیٖروَس یا ہیٖروینہِ نِش گژھان، سُہ چھُ تٔمِس بُتھِس لِوان، I mean رنٛگ کران، نقلی گونٛژھٕ تہٕ نقلی ریش لگاوان۔ You know, سُہ کُس چھُ آسان؟ تُہُنٛد زَنٮ۪س بَلاے میک اپ مین۔ ہیا، أمِس ایٚکٹرس آسان واریاہ ڈایلاگ یاد پٮ۪وان تھاوٕنۍ۔ اوہو، یہِ کۄس مُشکِل کٲم چھِ؟ دۄہَس چھِ ہارڈلی زٕ یا ژور ڈایلاگ گژھان۔ اگر غلط تہِ گژھِ، ڈایریکٹر تَتھ کٹ کران۔ You know, director کیٛازِ گوٚو مےٚ خۄش؟ سیٖن چھُ آسان، ہیٖرو چھُ بے خودی منٛز ہیٖروینہِ دَکہٕ دِوان، مگر تَس گوٚو سُہ دَکہٕ دیُن غلط۔ بہٕ اوسُس تٔتی، مےٚ چھُ یاد، تٔمۍ بُلوونَس بہٕ تہٕ ووٚننم۔ Roll camera, action. Cut, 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 cut. No man, ایسا نہیں، نیچرل کرنا مانگتا، نیچرل۔ او ہیروئن کتنا اچھا کرتا یار۔ محنت کرو، محنت۔ Understand? Go to your position. ہاں، کیمرا ریڈی؟ ہاں، is everybody ready? ہاں، تو میں آپ کو سین سمجھاتا ہوں۔ سین کیا ہے کہ ہیرو جلد بازی میں یہاں سے آ رہا ہے، ٹھیک ہے؟ وہاں ہیروئن کے ساتھ وہ ٹکراتا ہے، بس اتنا سا سین لینا ہے، ٹھیک ہے؟ ریڈی؟ ہاں، ہاں، ریفلیکٹر، ہاں، میک اپ، جلدی، جلدی، جلدی۔ Action. Cut, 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 cut. No man, ایسا نہیں، نیچرل کرنا مانگتا، نیچرل۔ محنت کرو، محنت۔ Understand? Go to your position. Roll camera, action. You stupid! دیکھ کر نہیں چلتا، اندھا ہے کیا؟ میں تو سیدھا سادہ بندہ ہوں میڈم، انجانے میں آپ سے ٹکرا گیا، غلطی ہو گئی، معاف کرنا۔ کیا؟ تم سچ کہہ رہے ہو؟ کیا بات ہے میڈم، آپ جیسی حسینہ کو دیکھ کر کوئی جھوٹ بول سکتا ہے کیا؟ Wow! Excellent! Excellent! What a real scene, man! What a real scene! کیا نام ہے تمہارا؟ جناب، رستم۔ معاف کرنا، غلطی ہو گئی۔ غلطی؟ او نو مین، نو غلطی۔ اے سہیل بھائی، او اس ہیرو کو دفع کرو یار۔ آج سے یہ ہمارا ہیرو، رستم ہیرو۔ یہ اسے ہم 25 تاریخ کو لیں گے۔ ٹھیک ہے؟ اس کو ہیرو والے ڈریس پہنا دو۔ اوکے سر۔ ٹھیک؟ ہاں سر۔ Pack up. چلو بھائی۔ سہیل بھائی، ایک کام کرنا، مجھے ٹیلی فون کرنا ہے۔ ہاں، گھر والوں کو بتانا ہے، ان کو تۭر پھاٹوانی ہے، ببلال کو بھی۔ ان کو پتہ چلنا چاہیے کہ میں ہیرو ہوں۔ اور وہ ہے نا کاندرو ٹکو اور وہ ٹھبا، اس کو بھی پتہ چلنا چاہیے کہ میں ہیرو ہوں۔ چلو بھائی، چل۔ تو کپڑے وپڑے، ہیرو ویرو کے کپڑے ملیں گے مجھے؟ او، سب کچھ ملے گا، آؤ بھائی۔ تۭر پھاٹناوو گولا پھاٹناوو۔ پتہ پُترا، ہے پُترا، اتھ کھیلہِ کیٛاہ ناو؟ یوٗ نو، اتھ کھیلہِ چھُ ناو بٹاٹا وڈا۔ مگر ڈایریکٹرن دوٚپ، یہِ چھُ واریاہ بوٚڑ ناو، وڈا ژَٹوس، تھوٚو ناو بٹاٹا۔ اَلٕے بٹاٹا۔ ہے، یہِ آے ضروٗر انگریز کھیل۔ Oh my God, you know, بہٕ کٕمن یِمن ناخواندن منٛز پھسیوس، اکھ پوٚرمُت لیوٗکھمُت جان اِنسان۔ بٹاٹا، بٹاٹا چھِ بمبئی منٛز وَنان ٲلوَن۔ ہے، دوٚپمَے، گوٚو فِلم کمپنی تہِ وٲژ ٲلوَن پٮ۪ٹھٕے۔ ہتا گۄڈٕ چھا کم فِلمہٕ بنان، کُس ہیوٗ ناو تھاوان؟ مےٚ باسان، وۄنۍ تھاوان فِلمن ناو وانٛگن، گنٛڈٕ، سۄژل، مُجہِ تہٕ بیٚیہِ پونٛچہِ۔ او، یوٗ نو، اکھ میٲنۍ نٔو فِلم چھِ یِنہٕ واجیٚنۍ، ژامن چھِ ووان۔ او ماے گاڈ، وۄنۍ کِتھ پٲٹھۍ وَنہٕ بہٕ؟ کَتھ لینٛگویجہِ منٛز وَنہٕ بہٕ؟ وَنان چھُس انگریزی پٲٹھۍ چھُم نہٕ فِکری تَران، تَتھ پیوٚو مےٚ ٹرٛانسلیشن کَرُن، یوٗ نو۔ کیٛاہ؟ او ماے گاڈ، بہٕ کٕمن ناخواندن منٛز پھسیوس، اکھ جان پوٚرمُت لیوٗکھمُت اِنسان۔ اَمیُک مطلب گوٚو تُہۍ نیٖرِو، پلیز، سب جاؤ، ایک کو چھوڑ کے، پلیز۔ ٹھیٖک ہا؟ وۄتھ۔ ببلر۔ پلیز، ببلر، کر ژٕ سارٕ، ژٕ چھُکھ واریاہ، you know, I know. وۄتھ، وۄتھ۔ اے، وۄتھ، پَکھ یَتھ۔ موجی، موجی۔ مےٚ چھُ اَتھ، اچھا۔ مےٚ چھُ سونٛچُن اَتھ ژامَن کِتھ کٔنۍ چھِ وَوان، یوٗ نو۔ مےٚ چھُ سَکھ چون پھیران۔ دوٚپمَے، وۄنۍ چھے ژےٚ أمِس فِلمہِ ہِنٛز ہیٖرانہِ سۭتۍ کَتھ کَرٕنۍ۔ او ڈارلِنٛگ، مےٚ چھَنہٕ تَس سۭتۍ کَتھٕے یٲژ کَرٕنۍ، بلکہِ مےٚ تٔمِس سۭتۍ واریاہ کینٛہہ، مطلب۔ یِم چھا ییٖژٕ دیٖدٕ دَرِ آسان؟ منٛدچھان تہِ چھَنہٕ گۄڈٕ وۄپرَن سۭتۍ۔ او ڈارلِنٛگ، یوٗ نو، اَتھ کَرِ نَے لوٗکھ۔ یہِ چھُ اَکھ فنکار آسان، مطلب، فن پَنُن لوٗکَن تام واتناوان۔ کانٛہہ چھُ ایٚکٹِنٛگ سۭتۍ واتناوان، کانٛہہ چھُ سِنٛگَر، کانٛہہ چھُ۔ دوٚپمَے، أمِس ہیٖرانہِ کیٛاہ چھُ ناو؟ برسیما۔ أمِس کَتھ تَپالہِ اوس یور یُن؟ أمِس آو نہ بیٚیہِ ژےٚ وَرٲے کانٛہہ بوزنہٕ؟ چانہِ مُلاقات لٲجِم بُمسِنۍ۔ او ڈارلِنٛگ، بُمسِنۍ نہٕ، بارسیما، بارسیما، what a fool you are. کَڑ، کَڑ ژٕ مےٚ انگریزی وو۔ یِم پُنَے أمِس بُمسِنہِ۔ او مُختا، او مُختا، ژےٚ چھُے فِکری تَران۔ اگر ژےٚ شک چھُے نا، نو پرابلم، کٲلۍ کٮ۪تھ چھِ مےٚ شوٗٹِنٛگ، ژٕ یِتھ مےٚ سۭتۍ۔ پانے وٕچھکھ، مطلب، بہٕ کیٛاہ چھُس کران تَتہِ۔ یوٗ نو، بہٕ تہِ وَنے اَکھ کَتھ، أکِس زَنانہِ پَزِ زٕہٕنۍ تہِ پنٛنِس مردَس پٮ۪ٹھ، پنٛنِس ہسبنٛڈَس پٮ۪ٹھ شک کَرُن۔ شکَس پٮ۪ٹھ چھُ واریاہ فِلمہٕ تہِ بَنیمٕژ، یوٗ نو۔ اِنسانَس پَزِ لیسن، مطلب، سبق ہیٚچھُن تَمہِ نِش۔ تُہۍ چھِو پوٚز وَنان؟ او، کم آن۔ ژےٚ کَتہِ اوسُس بہٕ ضروٗرت پانَس؟ اوکے، خۄش؟ او۔ بَتہٕ چھُ تیار؟ اَسا تیٚلہِ گوٚو سٮ۪ٹھاہ رُت تہٕ زبر۔ ہا؟ دوٚپمَے ہا، کَرِ نا کٲمہ؟ أتی کَرے میٛٲنِس گاشہٕ لالسٕے اَتھ منٛز وَتھ وَلدہ۔ تا وٕنہِ کیٛاہ گوٚو؟ وٕنہِ گژھ وٕچھا۔ ییٚلہِ لَبَن تہٕ مونٮ۪ن أمۍ سٕنٛدٮ۪ن کھیلَن ہٕنٛدۍ پوسٹر لَگَن۔ ہتا پانہٕ والٮ۪ن ہٕنٛدٮ۪ن وانَن پٮ۪ٹھ ییٚلہِ بَڑِ بَڑِ رِکارڈ چَلَن تہٕ اَدٕ وٕچھ تہٕ۔ دوٚپمَے ہا، کینٛہہ وُجرتا وُجرتا آسن یِم جانٕے دِوان۔ ہتا ووٚنُس پنٕنۍ پِنشن گی۔ بس۔ اَتہِ چھا وُجرتھ آسان یارٕ؟ اَتہِ گٔیہِ رۄپیہِ، رۄپیہِ۔ ہوٹل، بنگلہٕ، کارٕ، موٹر، بیٚیہِ کباب واللہ۔ آ۔ دوٚپمَے ہا، توتہِ چھِ یِمَے جان۔ یہِ چانسا دِتوس۔ چانس دِنس یِم کم گٔے چانس دِنہٕ وٲلۍ؟ ہتا یہِ اوس کانٛہہ مانان؟ ہتا کم کم تِم کیمرا وٲلۍ، کم کم تِم ٹیپ رِکارڈر وٲلۍ، تِم بجلی وٲلۍ۔ پوٗرٕ بمبے آیا زارٕ پارٕ کرنہِ۔ گرا گرٕ؟ گرٕ ہا اَدٕ کتھ موننکھٕے نہٕ۔ یہِ نَے بہٕ منٛزٕ اَژٕ کِہیٖنۍ مانیکھ نہٕ۔ ہسا تیٚلہِ چھُ جان۔ بناو تہٕ وۄنۍ کھُلہٕ ڈُلہٕ مکانہ۔ ہے، دوٚپمَے پٮ۪ٹھ وَن ژٕ۔ بہٕ اوسُس دَپان، پلاٹ اکھ ہٮ۪مہٕ بہٕ۔ وارٕ کار؟ تَتہِ ہا یارٕ گگرِ بلہٕ پٮ۪ٹھَے نہروٗ پارک تام لُکو سورُے زٔمیٖن مۄکلوو۔ نہ، وَتہِ پوٚت چھُنہٕ یَلہٕ کینٛہہ، پَتہ چھَم۔ مگر تار ترٛٲومَے، واللہ تار ترٛٲومَے۔ زہر چھُ۔ کَتہِ؟ چشمہ شاہی۔ وۄنۍ ہٮ۪مہٕ نَے بہٕ چشمہ شاہی مٔلۍ۔ اَکھتُے ہا چھُ مےٚ توٗرۍ گژھُن۔ کَتھ باتھ چھِ چلان۔ بہٕ درٛاسَے۔ اچھا، آداب۔ ہے، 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 کَتھ بوزٕ، مےٚ تہِ ہا چھُ نیرُن۔ ہے، زَن ہا چھُکھ ژٕے ہیٖرو بنیومُت۔ ہے، مہ ہےٚ ژٕ فِکِر۔ نیر ربس کُن مۄکھ حوالہٕ۔ نیر ربس حوالہٕ۔ ہے، گوٹا۔ یس سر۔ ہاں، ہاں، اوکے، اوکے۔ ہاں، ہیرو، ایسی بات ہے کہ تم جو ہو، یہاں سے آ رہے ہو۔ یہاں سے۔ یہاں سے آ رہے ہو، خیالوں میں کھوئے ہوئے ہو۔ خیالوں میں کھوئے ہوئے۔ That's it, that's it. لیکن نیچرل کے ساتھ، نیچرل، ٹھیک ہے؟ اور ہونا کیا ہے کہ یہاں سے جب جاؤ گے تو وہاں ہیروئن ہوگی تو سینٹر میں آ کر آپ نے ٹکرانا ہے۔ بس، اتنا سین ہے۔ ٹھیک ہے، ٹھیک ہے۔ اوکے؟ ہاں، ریفلیکٹر۔ ایکشن۔ کٹ، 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 مین، یہاں سے آنا ہے آپ کو۔ ہاں، چلیے، پوزیشن چینج کیجیے، چینج پوزیشن۔ برسیما، ریڈی؟ یس سر، پر ہم کو سر میں درد ہو رہا ہے۔ اوہ، کل دود ہے، کل دود۔ Don't worry, don't worry, میرا باپ ہے نا ادھر ببلا، اس کے پاس پل ہے، میں پلاؤں گا۔ تَلہٕ، تَلہٕ، ژٕ کر کٲم، ژٕ چھےٚ کَلہٕ دٲدۍ پِل چَپھ گژھو، سۄ تھٲے یوٗرۍ۔ تہٕ مےٚ کَتہِ چھُے وۄنۍ کَلہٕ دود کران، مےٚ ژوٚل۔ ژٕ چھُکھ وَنان ژےٚ کران چھُ۔ چونُے مَرُن ہے یہِ شوٗٹِنٛگ وٕچھِتھ ژوٚلُم۔ اچھا۔ دوٚپُن دِس وۄنۍ۔ تۄہہِ چھَمٕے نہٕ، حرامَے چھَم۔ مےٚ کوٚر أمِس برسیما ہا کوٚرُن کَلَس دود، أمۍ سٕے خٲطرٕ اوسُم ضوٚرَتھ۔ وٕچھان چھِو، وٕچھان چھِو، مےٚ چھُ رٮ۪تہٕ وادَن کَلہٕ دود آسان، گرٛین چھَس نہٕ گژھان۔ اَدٕ أمِس دُمہٕ سۭتۍ کوٚرُن کَلَس دود، پَنُن پان چھُ ژَٹان۔ یہِ گٔیا نوزُک تہٕ بہٕ گٔیَس شیشتٕر۔ دوٚپمَے، مۄکھتے، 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 کَرکھ مَدَد ییٚتہِ۔ ییٚتہِ چھِ سٲری پبلِک وٕچھان، پرٛزَن وٲلۍ تہِ چھِنہ اَسی کُن وٕچھان، بُلاے لَگے۔ وۄنۍ آو نہٕ۔ سوری ہے۔ ہاں، okay, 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 okay. ہا، گوٚبریو۔ کیٛاہ موجی؟ یہِ بَتہٕ ٹایمَے ووت تہٕ سانہِ خٲطرٕ کُن چھُو یہِ بَتہٕ اَنناوان؟ ہے، اَن۔ ہتا ہے، میانہِ خٲطرٕ تھٲوزٮ۪س ماز پھٔلۍ پانٛژھ شےٚ نا نرم نرم۔ بیٚیہِ تُہۍ تہِ کھیٚیِو بَتہٕ۔ ہتا ہے، آز چھِ یِمن راتس پٮ۪ٹھ کٲم، خبر کیٛاہ کران۔ بب ٹاٹھا، پرواے نہٕ، باے فادر ہیٖرو سُنٛد مول چھُکھ، چانہِ خٲطرٕ کرو أسۍ سٲرسٕے فان۔ بب ٹاٹھا، تُہۍ بِہِو ییٚتی، أسۍ گژھو وٕنۍ أمِس ٹوپہِ وٲلۍ ڈایریکٹرس نِش، تٔمِس نِش کرناوو آرڈر بُک، ٹھیٖک چھا؟ آہ لگے۔ ہے دوٚپمَے، پکو تیٚلہِ، چانس ہا چھُ یِہوٚے۔ دوٚپمَے، یہِ رُستُم گوٹا چھُ وٕنکیٚنَس میک اپ کرناوان۔ مےٚ چھُ باسان، یِہوٚے چھُ چانس ڈایریکٹر سمکھنس۔ ہے، پکھ۔ جناب! ڈائریکٹر صاحب، جناب، ہم ہے نا ٹھبا ٹکا، رستم گوٹا کا دوست جناب۔ جناب، بتہٕ وتہٕ گوٚو پوٚزُے جناب۔ جناب، ایک کتھ ہے نا کہ ہم کو بھی نا ایکٹنگ کا بہت شوق ہے جناب۔ ایک چانس، ایک چانس جناب، بلاے لگے۔ جناب، وہ جو ہے نا، وہ رستم گوٹا، ملکُک نابکار، ملکُک نابکار۔ جناب، ہم ہے نا ایماندار، کُس جانہٕ مرگ چھُ یِمن پونٛسن لور، باقی تہنٛدی مرضی ہے۔ جناب، ہم کو ہے شرافت، ہم کو بس وۄژھِ وٲنجہِ ایکٹنگ کرے گا۔ جناب، اکھ منٹ، نظر صاف، اتھٕ تہِ صاف جناب۔ باقی تمہارا مرضی ہے۔ اوکے، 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 ہم دیکھے گا۔ تم جاؤ، تم جاؤ، اچھا۔ ہم دیکھے گا۔ اوکے۔ جناب، بلاے لگے۔ ایک کتھ ہے، جناب، یہ رستم کوٹا ہے نا، جناب، سٲنۍ کتھ باتھ نا، رستم کوٹا کو نہیں کرنا۔ اوکے۔ رستم گوٹا۔ اما یِمو جانورو کیٛاہ سنا دٔنٛدٕر چھِ أمِس لٲجمٕژ؟ ہاں؟ یہ میرا ہو گیا؟ ہو گیا سر؟ ہاں؟ ٹھیک، ٹھیک۔ تم جاؤ۔ اچھا جناب۔ تم جاؤ، تم جاؤ۔ یہ کیا ہو رہا ہے بھائی؟ ہے جانہٕ مرگو، ہے، تۄہہِ کیٛاہ دٔنٛدٕر ٲسوٕ أمِس سۭتۍ لٔجمٕژ؟ ہتا رُستُم یارا، دوٚپمَے، چٲنی بجٲیی آسہِ کانٛہہ چھَنہٕ أمِس نِش۔ اَدٕ أمِس وَن تہٕ خبر کوٗتاہ، یہِ مانہِ، توتہِ کرناوِ قسمہٕ قسمَے۔ نا تہٕ ووٚنوُس کیٛاہ؟ ہتا چونُے ہا ووٚنُس، دوٚپُس ہا، أسۍ چھِنا یہِ رُستُم گوٹا جی، یہِ ہا چھُ برابر ہیٖرو۔ ووٚنُس ہا، یہِ چھُنا رُستُم، ہیٖرو چھُ فِٹ، فِلم چھےٚ ہِٹ۔ ژٕ کَتہِ برٛنٛجَن پٮ۪ٹھ وۄنۍ؟ ٹھیٖک چھُکھا؟ ہاں؟ اَہَنُو۔ اچھا، پَرواے چھُنہٕ کینٛہہ، دوٚپمَے ہا، کھیٚیِو تُہۍ بَتہٕ، مےٚ چھُ شاٹ دیُن۔ اچھا۔ نیٖرِو، نیٖرِو۔ پَکو۔ جانہٕ مرگ چھُنہٕ سۭتۍ۔ خٲر، گژھُن کوٚت؟ ایکشن۔ ہے، کیٛاہ گوٚو؟ ہے، بُمسِنی، ژےٚ کوٚرتھے میٲنِس خانٛدارَس تھپہِ؟ تَمیُک کیٛاہ مطلب گوٚو؟ بہٕ یہِ وَنَس تہِ وَنَس، مگر مےٚ گژھِ ہا برداش زِ کانٛہہ کَڑِ أمِس۔ بہٕ ترٛاوَتھ نہٕ ژٕ۔ ٹھٔہر ژٕ أتی، آز کَڑَے بہٕ ژےٚ ٹوٚپ۔ ٹھٔہر ژٕ، ہے بُمسِنی۔ ہے بُمسِنی، ہے بُمسِنی، ژٕ کَڑکھے میٲنِس خانٛدارَس تھپہِ۔ ہے، ہے۔ Cut it! Cut it! Cut it! Cut, cut, cut چھُ ژےٚ۔ یوٚتام نہٕ أمِس بُتھ وۄژلوو، توٚتام چھےٚ ژٕ کٹ کٹ دَوے دی، کٹ کٹ، کٹ کٹ چھُنہٕ چلان۔ ہے، مۄکھتے، مۄکھتے، ہتا، یہِ چھُ فِلمہِ ہُنٛد، یہِ چھُ فِلم، یہِ نہ چھُنہٕ پوٚز، یہِ نہ چھُنہٕ آسان، یہِ چھُ فِلمہِ ہُنٛد سیٖن۔ کر ژھۄپہٕ، یہِ چھے برابرٕے۔ مےٚ گٔے لوٗکھ ساتَس گنٛد ییٚتہِ۔ بہٕ کیٛاہ کَرٕ؟ بہٕ ترٛاوَن نہٕ یہِ، بہٕ ترٛاوَن نہٕ یہِ، بہٕ ترٛاوَن نہٕ یہِ۔ یَپٲرۍ وٲتِو، یَپٲرۍ وٲتِو۔ سہیل بھائی! سہیل بھائی، سر، یہ کیا لفڑا ہے یار؟ اس ہیرو کو دفع کرو، پرانے والے کو واپس لے آؤ۔ مےٚ کیٛازِ کَڑَکھ جناب ژٕ؟ تمہارا دوست ٹھیک بولتا۔ کیا بولتا؟ تم ایک نمبر کا ایڈیٹ، ایڈیٹ، ایڈیٹ۔ دوست نے بولا میں ایڈیٹ؟ ہاں۔ اچھا۔ ان کو تو بعد میں دفع کرو۔ ارے یار۔ دفع کرو اس کو۔ ایک جانے دو۔ You are finished. You are finished. Pack up. دوٚپمَے، دوٚپمَے ژھُنُس بَلاے۔ یہِ تہِ گٔیا کانٛہہ کٲم؟ یَتھ چپاتہٕ پٮ۪ن کھیٚنہِ، تھاپیر پٮ۪ن کھیٚنہِ، آے دوٚپمَے۔ لوٚگُے مےٚ۔ تھٲے اَتھٕ پَتھر۔ دوٚپمَے کَتہِ چھِ یِم زٕ؟ ٹِکہٕ تہٕ چۄپہٕ کَتہِ؟ ہے پُترا، کیٛاہ دٔلیٖل؟ بَتہٕ چھُے نا کھیوٚن؟ موجی، وۄنۍ ہے کھیوٚم بَتہٕ۔ خۄجہِ بیوٗٹھ وان۔ دٮ۪گہٕ لٮ۪و سان۔